پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ امہِ برونٛہہ زِ بہٕ کرٕ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویڈیوٕچ تۄہہِ گۄڈٕنیتھٕے شیٚچھ یِیہِ۔ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ عنوان دانا کوٗر۔ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس بہٕ تۄہہِ گُزٲرِش کران زِ یِم زن گرس منٛز تۄہہِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِو، تِم بوزنٲوِکھ یِم دٔلیٖل، تاکہِ تِمن گژھِ زبٲنۍ ہُنٛد اوپ ژوپ تہٕ بیٚیہِ تُلن امہِ دٔلیٖل نِش لطف تہِ۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، تیٚلہِ کرو أسۍ یہِ شروٗع۔ دٔلیٖل ہُنٛد عنوان چھُ دانا کوٗر۔ دپان، أکِس گامس منٛز اوس اکھ غریٖب شخصا روزان۔ أمۍ سٕے ٲسۍ سٲری ونان نٔبِر چچ۔ مٲدیانہ اکھ ٲسٕس۔ مٲدیانہ چھِ أسۍ ونان یُس زن گُر چھُ آسان، تٔمۍ سٕنٛز مادٕ، یَس أسۍ گُرِنۍ تہِ ونان چھِ۔ دپان، أمۍ سٕے پٮ۪ٹھ اوس لُکہٕ ہُنٛد مال اورٕ یور ساران تہٕ أتھۍ مٔزوٗرِ پٮ۪ٹھ اوس گرٕ چلاوان۔ شُرۍ ٲسِس پانٛژھ، یِمن منٛز فاطمہ سارنٕے کٲنٛس ٲس۔ فاطمس ورٲے ٲسِس سٲری شُرۍ زڈٕ مٔنٛڈۍ، نہٕ کران کٲما کارا تہٕ نہٕ تھاوان گرُک خیالا۔ گامس منٛز اوس نہٕ سکوٗلا تہِ کینٛہہ، لہذا ٲسۍ اتہِ اکثر شُرۍ ناخواندے روزان۔ فاطمہ ٲس چالاک، مٲلۍ سوٗز سۄ بیٚیِس گامس منٛز پرنہِ۔ سۄ ٲس 2-4 میٖل تتہِ پٮ۪ٹھ دوٗر گٔژھِتھ اتھ سکوٗلس منٛز پران۔ فاطمہ ٲس بیٚیہِ أکِس دۄن شُرٮ۪ن سۭتۍ دۄہے تور پرنہِ گژھان۔ اکہِ دۄہ اوس نٔبِر چاچس أکِس خۄجہِ سُنٛد مال ہٮ۪تھ شہر واتُن۔ سفر اوس زیوٗٹھ، وتہِ لٔجِس راتھ۔ أکِس گاڑِ اڈس نکھے تھٲوٕن مٲدیانہٕ کُلِس کُن گٔنٛڈِتھ۔ اڈس منٛز آسہٕ واریاہ گاڑِ۔ راتھ کیُتھ اوس أمِس مٲدیانہِ بچہٕ زامُت۔ سُہ اوس ژامُت أکِس گاڑِ تل۔ صُبحن ییٚلہِ گاش پھوٚل، گاڑِ وٲلۍ وُچھ گاڑِ تل گُرۍ بچہٕ بِہِتھ۔ تٔمۍ ہیوٚت یہِ گُرۍ بچہٕ گاڑِ منٛز تھاوُن۔ تام آو نٔبِر چاچہِ، دوٚپنس، "ہتا یارٕ، گُرۍ بچہٕ چھُ میانہِ مٲدیانہِ زامُت، ژٕ کوٚت چھان نِوان؟" گاڑِ وٲلۍ دوٚپُس، "تیٚلہِ کیازِ آسہِ ہا یہِ میانہِ گاڑِ تل بِہِتھ؟ یہِ چھُ میون۔" دۄنوَے گٔیہِ عدالتس منٛز فریٲدۍ۔ گاڑِ وول اوس أمیٖر، رۄپیہِ تہٕ اثر رسوٗخ خرچٲوِتھ دیٛانووُن پننِس حقس منٛز فٲصلہٕ۔ أمیٖرن نیوٗ گُرۍ بچہٕ۔ نٔبِر چاچہِ ووت دِیان دِیان گرٕ۔ فاطمن پرٛژھُس، "پرواے کیٛاہ چھُ؟ دپان ہے مُلکُک بوٚڑ حٲکِم چھُ عٲدِل تہٕ اِنصاف وول۔ ژٕ کونہٕ گژھکھ تٔسۍ فریٲدۍ؟" فاطمن دیُتُس مشورٕ۔ پگاہ ووت نٔبِر چاچہِ بٔڑِس حٲکمہٕ سٕنٛدِس دربارس منٛز۔ نٔبِر چاچُن حال بوٗزِتھ اننوو تٔمۍ گاڑِ وول تہِ ناد دِتھ۔ دۄنوٕنی ووٚننکھ، "یتھ نیایس دِمہٕ بہٕ ترٛیٚیہِ دۄہہِ فٲصلہٕ۔ توٚتام أنِو تُہۍ میانٮ۪ن یِمن ترٛٮ۪ن سوالن جواب ژھٲرِتھ۔" گۄڈٕنیُک سوال اوس، ساروی کھۄتہٕ تیز رفتار چیٖز کُس چھُ؟ دوٚیِم سوال اوس، ساروی کھۄتہٕ موٚٹ چیٖز کُس چھُ؟ تہٕ ترٛیٚیِم سوال اوس، ساروی کھۄتہٕ مُدُر چیٖز کُس چھُ؟ گاڑِ وٲلۍ کٔرۍ اورٕ یورٕ پرٛژھٕ گٲر، جواب ییٚلہِ نہٕ بیوٗٹھُس تہٕ ووت ہمسایہِ گام کِس دانا مۄقدمس نِش۔ تٔمۍ ووٚنُس، "ہے مسابر گام، بوز جواب۔ ساروی کھۄتہٕ تیز رفتار گوٚو میون گُر، یُس کمچہِ کہِ اِشارٕ سۭتۍ ہوہٕکۍ پٲٹھۍ وُڑان چھُ۔ ساروی کھۄتہٕ موٚٹ چیٖز گوٚو میون موشہٕ کوٚٹ، یَس رچھنہٕ باپتھ مےٚ زٕ نفر تھٲومٕتۍ چھِ۔ تہٕ ساروی کھۄتہٕ مُدُر چیٖز گوٚو سانہِ دَچھِ کُجہِ ہُنٛد دَچھ۔" ہُپٲرۍ چھِ نٔبِر چاچہِ تہِ، تٔمِس تہِ چھُ جواب ژھانٛڈُن۔ دَپان، نٔبِر چاچہِ ووت دِیان دِیان گرٕ۔ فاطمن دوٚپُس، "بابہٕ صٲب، کیٛاہ دٔلیٖل؟ بٔڑۍ حٲکمن کیٛاہ ووٚنوٕ؟" نٔبِر چاچن ووٚنُس سورُے قٕصہٕ۔ فاطمن ووٚنُس، "ادٕ پرواے کیٛاہ چھُ؟ بوز سوالن ہٕنٛدۍ جواب۔ دُنیاہس منٛز چھُ ساروی کھۄتہٕ تیز رفتار واو، ساروی کھۄتہٕ موٚٹ چیٖز زٔمیٖن تہٕ ساروی کھۄتہٕ مُدُر چیٖز چھِ نِندٕر۔" ترٛےٚ دۄہ گُزٲرِتھ وٲتۍ دۄنوَے گاڑِ وول تہٕ نٔبِر چاچہِ بٔڑِس حٲکمس نِش۔ تٔمۍ بوٗزۍ دۄنوٕنی ہٕنٛدۍ جواب۔ نٔبِر چاچِنۍ جواب آیہِ صحیح ماننہٕ۔ نٔبِر چاچس پرٛژھُکھ، "یِم جواب کٔمۍ ؤنی ژےٚ؟" تٔمۍ کوٚر عرض، "جناب، مےٚ چھِ گرِ 11 ؤرِش کوٗر فاطمہٕ، تٔمی ؤنِم۔" "گوٚو نا، سۄ چھِ واریاہ دانا۔ ژٕ نہِ میٲنۍ ییرٕ داو تہٕ دَپُس، اَتھ بناو میانہِ باپتھ شالہٕ پچہِ ہنا۔" نٔبِر چاچہِ ووت دٕیان دٕیان گرٕ۔ فاطمن ووٚنُس، "بابہٕ صٲب، کیٛاہ دٔلیٖل چھےٚ؟ گُرۍ بچہِ دِتُکھ سوالن ہٕنٛدۍ جواب بوٗزِتھ مےٚ واپس، مگر یتھ پنداوِ کتہِ بنہِ شالہٕ پٔٹ؟" بٔڑۍ حٲکمن دوٚپُم، أمِس کورِ وَن پنداوِ شالہٕ پٔڑ بناوٕنۍ۔ نٔبِر چاچن ووٚنُس ودوٕنہِ بُتھِ۔ بابہٕ صٲب، کینٛہہ پرواے چھُنہٕ، فاطمن ووٚنُس۔ فاطمن پھُٹرٲو تمہِ مازنہِ ہرِ منٛزٕ لٔنڈا اکھ، ییٚمہِ سۭتۍ تِم سنڈٕج بیترِ صاف کران ٲسۍ۔ یِہے مازنہِ لٔنڈ دِژٕن مٲلِس، دوٚپنس، حٲکمس وَن تیُتھ کٲرۍ گرا ژھارُن، یُس یتھ مازنہِ لنجہِ تیُتھ یِندٕر بناوِ، ییٚمہِ سۭتۍ چانہِ پنداوِ شالہٕ پٔٹ ووننہٕ یی۔ نٔبِر چاچن واتنٲو مازنہِ ۂر بٔڑِس حٲکمس نِش تہٕ تٔمِس میوٗل جواب۔ حٲکمن دِتۍ نٔبِر چاچس وۄنۍ 100 ٹھوٗل تہٕ دوٚپنس، یِم واتناو پننہِ کورِ نِش، ؤنۍزٮ۪س، یِمن گژھن صُبحن تام 100 پوٗتۍ بنیمٕتۍ آسٕنۍ۔ نٔبِر چاچہِ ووت دُیان دُیان ٹھوٗل ہٮ۪تھ گرٕ۔ فاطمن دوٚپُس، یِم سٲری ٹھوٗل سِوُکھ تہٕ دِ سارنٕے بٲژن کھٮ۪نہٕ خٲطرٕ۔ تٔمۍ کھیٚیہِ کینٛہہ پانس، کینٛہہ سوٗزِن وٮ۪سن تہِ۔ بیٚیہِ ووٚننس، وۄنۍ گژھ حٲکمس نِش تہٕ وَنُس، زٔمیٖن گژھِ أزۍ واینہٕ یُن، تتھ گژھِ أزۍ کٕنٕک وَونہٕ یُن، سُہ گژھِ أزۍ فصل دیُن، أزۍ گژھِ لوننہٕ تہٕ چھۄمبنہٕ یُن، تہٕ صُبحٲے کھٮ۪ن ٹھوٗلو منٛز درٛامٕتۍ پوٗتۍ یِہوٚے پھل۔ ہرگاہ یہِ سپُد نہٕ، کانٛہہ پوٗت روزِ نہٕ تِمو نویو پوٗتیو منٛز زِندٕ۔ بٔڑۍ حٲکمن ییٚلہِ یہِ جواب بوٗز، نٔبِر چاچس ووٚنُن، پگاہ أنۍزٮ۪ن سُہ کورِ ہن پانس سۭتۍ یوٗرۍ، مگر شرط چھُ زِ سُہ گژھِ نہٕ ننگے آسٕنۍ، نہٕ پلو لٲگِتھ، نہٕ گژھِ پایدٔلۍ آسٕنۍ، نہٕ گژھِ سوٲرۍ آسٕنۍ، ژھروی اتھو گژھِ نہٕ آسٕنۍ، مگر اتھس گژھٮ۪س کانٛہہ تحفہٕ آسُن۔ نٔبِر چاچن واتنٲو شیٚچھ وٕنہِ فاطمس نِش۔ تٔمۍ ووٚنُس، ژٕ گژھ بازر، ہٲنزن ہٮ۪تھ زال، کوتر اکھ انُن مٔلۍ، بیٚیہِ أنۍزٮ۪ن خرگوش اکھ تہِ۔ پگاہ کٔڑۍ فاطمن پلو نالہٕ تہٕ نٲلۍ ترٛووُن زال۔ خرگوشس کھٔژ سوارِ، مگر زنگہٕ آسس پایدٔلۍ پکان۔ اتھس کٮ۪تھ روٚٹُن کوتُر۔ بٔڑِس حٲکمہٕ سُنٛد دربار ییٚلہِ وٲژ، سُہ اوس امہِ وِزِ باغس منٛز چکرا دِوان۔ فاطمن کٔرٕس سلام، پِلنوونس کوتُر تحفہٕ رٔنگۍ، مگر کوترن دِژ وُپھ تہٕ ژوٚل۔ حٲکِم گوٚو خۄش زِ أمۍ دانا کورِ چھِ سٲری شرط پوٗرٕ کٔرمٕتۍ۔ حٲکمن ووٚننس، کوریا، مےٚ بوٗز چون مول چھُ سٮ۪ٹھاہ غریٖب، تُہۍ کِتھٕ چھِو گُزارٕ چلاوان؟ فاطمن دیُنس درجواب، جناب، اسہِ چھُ وُڈرٕ پٮ۪ٹھ اکھ خۄشٕک زٔمیٖن ٹُکرٕ۔ أسۍ چھِ تمہِ منٛز گاڈٕ رٹان تہٕ تِمہٕ رٔنِتھ کھٮ۪وان۔ حٲکمس کھوٚت جکھ، ونان کیٛاہ چھکھ؟ خۄشٕک زٔمیٖن منٛز چھا گاڈٕ آسان؟ فاطمن دوٚپُس، جناب، تیٚلہِ ؤنۍتو، گاڈِ چھا گوٗرۍ بچہِ زٮ۪وان؟ حٲکِم گوٚو جواب بوٗزِتھ خۄش، دوٚپنس، پٔزی چھکھ ژٕ دانا، بہٕ چھُس یژھان ژےٚ انعامہٕ دیُن۔ وَن، ژےٚ کیٛاہ گژھی؟ مےٚ چھُنہٕ کینٛہہ حاجت، صرف گژھِ بددیانت وکیلن تہٕ طرفدٲری کرن والٮ۪ن ججن سزا دِنہٕ یُن، یُتھ نہٕ برونٛہہ کُن عدالتن منٛز ناانصٲفی سپدان آسہِ۔ بیٚیہِ گژھِ سٲنِس گامس منٛز سکوٗل کھولنہٕ یُن، یُتھ تتہِ کانٛہہ ان پڑھ روزِ نہٕ۔ بٔڑۍ حٲکمن کٔر فاطمٕنۍ شرط قبوٗل۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم، یتھ ناو اوس دانا کوٗر۔ پننہِ دانٲیی سۭتۍ کِتھ پٲٹھۍ کوٚر أمۍ، یُس زن حٲکِم اوس، سُہ کوٚر أمۍ چۄرٕ تہٕ حٲران کوٚرُن پننہِ دانٲیی سۭتۍ، تہٕ یُس زن یہِ بادشاہ اوس، یہِ حٲکِم اوس، أمۍ تہِ کٔرۍ أمۍ سٕنٛدۍ سٲری شرط قبوٗل۔ تہٕ یہِ ٲس سٲنۍ أزِچ دٔلیٖل۔ اکھ نٔو دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔